بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أسۍ چھِ مصمتہٕ پران، یا انگلش پٲٹھۍ یِمن کانسوننٹس ونان چھِ، اردو پٲٹھۍ حروف تہجی ونان چھِ، تہٕ کٲشِر پٲٹھۍ چھِ ونان موٗلہٕ اچھر۔ تہٕ آز چھُ اَسہِ پرُن میٖمہِ پٮ۪ٹھ۔ اوٚتامَتھ پوٚر اَسہِ، تہٕ آز چھُ میٖمہِ پٮ۪ٹھ اَسہِ پرُن۔ میٖم۔ گۄڈٕ بناوو أسۍ لفظ۔ ماچھ، ماسوٗ، مام، میٚژ، موہ، میز۔ ہیٚچھو کڑو۔ میٖم آ نوٗن چھ ماچھ، میٖم آ سیٖن اوٗ ماسوٗ، میٖم آ میٖم مام۔ باقٕے کٔڑِو تُہۍ پانہٕ ہیٚچھِو۔ تہٕ جملہٕ پرو أسۍ۔ ماچھ چھُ جسمس طاقت دِوان۔ میٚژِ چھِ پوش پھۄلان۔ مام اوس راتھ آمُت۔ میٖم پتہٕ چھُ بیٛاکھ اکھ اچھر یتھ نوٗن چھِ ونان۔ تہٕ نوٗنس پٮ۪ٹھ بناوو أسۍ لفظ ناگ، ناو، نٔر، نلکہٕ، نٲیِد، نال۔ ہیٚچھو کڑو۔ نوٗن آ گاف ناگ، نوٗن آ واو ناو، نوٗن ٲ رے نٔر۔ باقٕے کٔڑِو تُہۍ پانے۔ جملہٕ پرو۔ جملہٕ چھِ اَسہِ یِم بنٲومٕتۍ کہِ ناگٕچ ترٛیش چھےٚ صاف آسان۔ آمہِ پنہٕ صدرس ناوِ چھَس لمان۔ نلکہٕ کر بنٛد۔ نوٗن پتہٕ چھُ واو۔ واوس پٮ۪ٹھ بناوو أسۍ لفظ وتھ، ورق، وٲج، وان، واندُر، وۄزُل۔ ہیٚچھو کڑو۔ واو اہ تھ وتھ، واو آ رے آ کاف ورق، واو ٲ جیم وٲج، واو آ نوٗن وان، واو آ نوٗن دال اُ رے واندُر، واو او زے اُ لام وۄزُل۔ جملہٕ بناوو۔ گۄلاب چھُ وۄزُل آسان۔ یہِ وتھ چھےٚ صاف۔ وٲج چھےٚ قۭمتی۔ واو پتہٕ چھُ ہے۔ ہیس پٮ۪ٹھ بناوو أسۍ لفظ ہاکھ، ہوٚس، ہاپُت، ہٲر، ہوٗن۔ ہیٚچھو کڑو۔ ہے آ کھ ہاکھ، ہے او سیٖن ہوٚس، ہے آ پے اُ تے ہاپُت، ہے ٲ رے ہٲر، ہے اوٗ نوٗن ہوٗن۔ جملہٕ بناوو۔ ہاکس چھُ مزٕ، ہٲر ژٔج اپور، ہاپُت چھُ جنگلی جانور۔ ہے پتہٕ چھُ لاسٹ ٲخری یے۔ اتھ پٮ۪ٹھ بناوو أسۍ لفظ یار، یکُر، یڈ، ییزار، یکھ۔ ہیٚچھو کڑو۔ یے آ رے یار، یے آ کیف اُ رے یکُر، یے اے ڈے یڈ، یے اے زے آ رے یزار، یے اکھ کھ یکھ۔ جملہٕ بناووس۔ مےٚ آیہِ یڈ بٔرِتھ۔ میون یار چھُ سٮ۪ٹھاہ نیک۔ سیُن چھُ تُرُن یکھ ہیوٗ۔ ٹاٹھیو بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسنو یِم لفظ، یِم اچھر تہٕ اچھرن پٮ۪ٹھ سٲنۍ لفظ تہٕ بیٚیہِ جملہٕ سمجھ آمٕتۍ۔ انشاءاللہ برٛونٛہہ کُن کرو أسۍ گرامر تہٕ بیٚیہِ کرو أسۍ اولہٕ پٮ۪ٹھ سٹارٹ، اولہٕ پٮ۪ٹھ ہیوٚر کُن ہیوٚر کُن تمام کِتابن پٮ۪ٹھ یِم تہِ لیسنز چھِ، یِم تہِ تِمن منٛز ہارڈ سپاٹس تِم کرو دوٗر کرنٕچ کوٗشِش۔ تہٕ اگر تۄہہِ میٲنۍ ویڈیو پسنٛد چھِ یِوان تہٕ تُہۍ کٔرۍزیو میٲنۍ چینل سبسکرایب تہٕ کومنٹن منٛز لیکھزیو پنٕنۍ راے۔ توٚتام دِیِو اجازت۔ السلام علیکم۔